ماز تہٕ مۄنٛجہِ چھِ گٔمژٕ زبردست، لیٚجہِ چھِ خوشبوٗ یِوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ اَسہِ تہِ ٲسۍزیو پنٛنٮ۪ن دُعاے خٲرَن منٛز شٲمِل تھاوان۔ ذایقہٕ آز کشمیٖری کِچنَس منٛز رَنو أسۍ آز ٹھوٗلہٕ مۄنٛجہِ۔ یِم ٹھوٗلہٕ مۄنٛجہِ کِتھ کٔنۍ رَنہٕ بہٕ، سُہ وٕچھِو تُہۍ برٛونٛہہ کُن۔ ٹھوٗلہٕ مۄنٛجہِ رَنہٕ نہٕ بہٕ خٲلی کینٛہہ، ٹھوٗلہٕ مۄنٛجَن ترٛاوٕ بہٕ ماز سۭتۍ، تِکیٛازِ ٹھوٗلہٕ مۄنٛجَن ییٚلہِ ماز چھِ ترٛاوان سۭتۍ، یِمَن چھِ الگٕے لطف یِوان۔ أسۍ ییٚلہِ تہِ ٹھوٗلہٕ مۄنٛجہِ چھِ رَنان، أسۍ چھِ ماز پاوَتھ سۭتۍ ترٛاوان۔ ٹھوٗلہٕ مۄنٛجَن ہٕنٛدِس ہاکَس تہِ چھِ یہِ دَنہِ ہن نٮ۪بَر کَڑٕنۍ۔ ہاکھ تھٔپۍ ہنٕے رَنہٕ بہٕ اَمِچ بیٚیہِ مۄنٛجہِ۔ یَتھ یِم دَنہِ درٛایہِ، یِم تہِ چھَنہٕ ضایع گژھان کینٛہہ۔ یِم ہٮ۪کو ژھاوجٮ۪ن تہِ ترٛٲیِتھ، ژھاوجہِ چھِ یِمَن کھٮ۪وان۔ ہاکھ اوس مۄنٛجہِ ہاکھ تازٕ تازٕ، بیٚیہِ اوس بالکل صاف، اَتھ ٲس نہٕ کانٛہہ کیوٚم یا کینٛہہ۔ اَتھ ٲس اَسہِ وقتَس پٮ۪ٹھ کیٚمۍ دَواہَن تہِ چھٔچمٕژ، ییٚمہِ سۭتۍ یہِ بالکل اَصٕل گوٚو۔ کھادِ ہَن تہِ ٲسٕس وقتَس پٮ۪ٹھ چھٔچمٕژ، پٲشۍ ہَن تہِ ٲسٕس وقتَس پٮ۪ٹھ ترٛٲومٕژ۔ وۄنۍ زِلہٕ بہٕ یِم مۄنٛجہِ تہٕ یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ ٹھوٗلہٕ مۄنٛجہِ ہاکھ رَنہٕ بہٕ آزٕ کَٹہٕ مازَس سۭتۍ۔ یہِ چھُ اَسہِ سارنٕے گَرِ پَسنٛد۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے۔ ٹھوٗلہٕ مۄنٛجہِ مۄکلایہِ مےٚ ژٲرِتھ، وۄنۍ کَڑٕ بہٕ یِمَن چھۄکہٕ ہن وۄکہٕ ہن گۄڈٕ، پَتہٕ رَنوکھ یِمہٕ کَٹہٕ مازَس سۭتۍ۔ بسم اللہ الرحمن الرحیم۔ اَتھ ترٛاوٕ بہٕ چھۄکہٕ ہن زٕ۔ یِم چھِ صافٕے آسان پنٛنہِ وارِ ہِنٛز سبزی، مگر توپتہٕ تہِ چھِ چھۄکھ جورا آسان اَتھ کَڑٕنۍ۔ تھاوٕ بہٕ یَتھ ٹوکرِ منٛز۔ وۄنۍ کَڑٕ بہٕ یَتھ بیٛاکھ چھۄکہٕ ہن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ کَڑٕ بہٕ یَتھ بیٛاکھ چھۄکہٕ ہن، یہِ ترٛاوٕ بہٕ بیٚیہِ أتھۍ منٛز واپَس۔ ہاکہٕ مۄنٛجہِ چھَجہِ مےٚ، وۄنۍ زالہٕ بہٕ ژۄل، توٚتام پَشپہِ یہِ سبزی یَتھ ٹوٗکرِ منٛز۔ اوٚکژٲرِس چمکٲو مےٚ ہٕر، وۄنۍ لاگَن بہٕ یہِ لیٚجہِ گَگَس۔ بسم اللہ الرحمن الرحیم۔ یَتھ تُلہٕ بہٕ ٹھانٛڈ ہن تھوٚد۔ لیٚج تَتے، وۄنۍ ترٛاوٕ بہٕ لیٚجہِ تیٖلہٕ ہن۔ بسم اللہ الرحمن الرحیم۔ تیٖل آو، وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ اوٚڑ گَنٛڈٕ بَگارَس پٮ۪ٹھ ژٔٹِتھ۔ اوٚڑ گَنٛڈٕ ترٛوو مےٚ یَتھ بَگارَس پٮ۪ٹھ، یَتھ دِمہٕ بہٕ تھوڑا کھَلَن کھَلَن۔ یہِ گژھِ تھوڑا زَرٕد گژھُن، یعنی لیٚدرُن گژھِ یہِ گَنٛڈٕ۔ پَتہٕ ترٛاوٕ بہٕ اَتھ ماز۔ گَنٛڈٕ آو تَلنہٕ، وۄنۍ ترٛاوٕ بہٕ یہِ ماز ہن اَتھ تیٖلَس پٮ۪ٹھ، گَنٛڈٕ تیٖلَس پٮ۪ٹھ۔ بسم اللہ الرحمن الرحیم۔ ماز چھُ مےٚ نِمُت اوٚڑ کِلوٗ، مۄنٛجہِ چھِ مےٚ نِمژٕ کِلوٗ۔ وۄنۍ دِمہٕ بہٕ یَتھ مازَس کھَلَن کھَلَن، یہِ کَرَن بہٕ ہاف فرٛاے گۄڈٕنٮ۪تھ۔ اوٚکژٲرِس تھاوٕ بہٕ ہٕر تیزٕے۔ مازَس دیُت مےٚ 2-3 مِنٹَن تٔلیُن۔ تٔلنِس پٮ۪ٹھ ترٛاوٕ بہٕ وۄنۍ یَتھ زیٖرٕ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم بٕڈٕ ٲلہٕ زٕ، دالچیٖن کَلَم اَکھ، رَژھ کھنٛڈ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم رۄنٛگ زٕ تہِ اوٗرۍ۔ اَتھ دِمہٕ بہٕ بیٚیہِ کھَلنَس زٕ ترٛےٚ۔ یِم رُہنہٕ پھٔلۍ زٕ ترٛےٚ تہٕ بیٚیہِ أدرَک پیٖس ترٛاوٕ بہٕ اَتھ منٛز۔ دِمہٕ بہٕ اَتھ بیٚیہِ کھَلنَس زٕ ژور۔ وۄنۍ ترٛاوٕ بہٕ یہِ مۄنٛجہِ ہاکھ اَتھ پٮ۪ٹھٕ۔ بسم اللہ الرحمن الرحیم۔ مےٚ ہوو تۄہہِ اَکھ طریٖقہٕ مۄنٛجہِ ہاکھ تہٕ ماز رَننُک۔ یہِ چھِ مُختٔلِف طریٖقو یِوان رَننہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ نُنہٕ ہن تہِ اوٗرۍ، نُنَس زٕ چمچہٕ۔ اَتھ دِمہٕ بہٕ کھَلَن۔ مِنٹَس کھنٛڈَس تھاوٕ بہٕ یہِ ٹھانٛڈ دِتھ، تِکیٛازِ مۄنٛجہِ ہاکَس نیرِ آب۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ تُلہٕ بہٕ یہِ ٹھانٛڈ تھوٚد، بہٕ دِمہٕ یِمَن نظر۔ وۄنۍ چھِ ژَمیمژٕ۔ یِمَن دِمہٕ بہٕ 2-3 مِنٹَن وۄنۍ کھَلَن کھَلَن، تہٕ سۭتی ترٛاوٕ بہٕ اَتھ کینٛہہ مصالہٕ۔ یِمَن ترٛاوٕ بہٕ لیٚدرِ اوٚڑ کاشوٕ۔ مرژٕوانٛگَن اَکھ کاشوٕ۔ بٲدیان اوٚڑ کاشوٕ۔ دِمَکھ کھَلَن کھَلَن، ییٖتِس کالَس وۄنۍ اَتھ یہِ آبہٕ ہن ژَمہِ، یُس اَتھ اورٕ درٛاے اَتھ مۄنٛجہِ ہاکَس تہٕ مۄنٛجَن۔ تہٕ مازَس لوٚگ تٔلیُن۔ آبہٕ ہن تہِ گٔے یَتھ خۄشٕک۔ یِم رُوانٛگَن زٕ چھِ مےٚ کترٲیِتھ تھٲومٕتۍ، بہٕ ترٛاوٕ اَتھ یِم تہِ۔ یِم چھِنہٕ ضروٗری کینٛہہ، اگر نہٕ ترٛاوو تہِ کینٛہہ، توتہِ چھِ گژھان یِم مَزٕدار مۄنٛجہِ تہٕ ماز۔ وۄنۍ دِمہٕ بہٕ اَتھ بیٚیہِ کھَلنہٕ اَکھ زٕ، اَمہِ پَتہٕ ترٛاوٕ بہٕ وۄنۍ اَتھ رَسہٕ تہٕ دِمہٕ بہٕ یِمَن پاکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ رَس چونٛچہٕ زٕ ژور۔ بسم اللہ الرحمن الرحیم۔ دِمَس بیٚیہِ کھَلنہٕ اَکھ زٕ۔ وۄنۍ دِموس ٹھانٛڈ، ۂر تھاوو تیزٕے تیزٕے۔ اَتھ لَگہِ پاکھ ہن تہٕ مۄنٛجہِ تہٕ ماز گژھِ تیار۔ وۄنۍ دِمہٕ بہٕ یَتھ نظر۔ مۄنٛجہِ ہاکَس تہٕ مازَس دیُت مےٚ أڑِس گھنٹَس پاکھ۔ مۄنٛجہِ تہِ آسہٕ لاوِ تہٕ ماز تہِ اوس لٲوِس کَٹہٕ سُنٛد، اس لیے پیوٚو نہٕ یَتھ زیادٕ پاکھ تہِ دیُن کینٛہہ۔ تیوٗتاہ پاکھ دیُت مےٚ یَتھ، یوٗتاہ یَتھ یہِ رَسہٕ ہن ژَمے، کَمٕے رَسہٕ ہن روٗز یَتھ۔ ٹھوٗلہٕ مۄنٛجَن تہٕ مازَس چھِنہٕ زیادٕ رَس چوٗبان۔ یہِ چھِ گاڈٕ ہاکہٕ پٲٹھۍ پٮ۪وان خۄشکہِ خۄشکہِ بَناوُن۔ وۄنۍ والہٕ بہٕ لیٚج گاگہٕ پٮ۪ٹھ بۄن۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ شیرٕ بہٕ یَتھ بانَس منٛز یہِ۔ مۄنٛجَن تہٕ مازَس چھِ مَزٕ بَلاے گٔمٕژ۔ ماز اوس موٚٹ ماز۔ موٚٹ ماز تہٕ مۄنٛجہِ چھِ أسۍ بَڑٕ شوقہٕ سان کھٮ۪وان۔ یَتھ چھُنہٕ زیادٕ رَس چوٗبان کینٛہہ۔ یَتھ چھِ پٮ۪وان رَسہٕ ہن ژَمراوٕنۍ، معموٗلی پٮ۪وان اَتھ تٔری تھاوٕنۍ۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍتن چینل سبسکرایب۔ یِنہٕ وٲلِس ویٖڈیوَس منٛز یِمو أسۍ تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ حافظ۔